کور کشیرین مگر یل کوڑیسس کن سم یہ چھ گور مسنون دعوت یہ چھ صحیح دعوت نیچے چھ ختن حال کرن یہ چھ امی دوران ام دا کسران اکی کر اکی دو سران جویز اتھوس جواز ام دا کھوت نہ ام دا رونوت نہ پت کورت کھتن دو ہا یہ کس مسنون دعوت چھ کن سم کس مسنون دعوت یم ساتن اولاد کوریاتا پروردگار کل مولود پرس کنس بچہ آسن اچھا آسن پنس رہینم بی عقیقت ہی پرس کنس بچہ آسن اچھا آسن پنس عقیقت سلویزا کل مولود رہینم بی عقیقت ہی پرس کنس بچہ آسن پنس عقیقت سلویزا ام سن طرف جو عقیق کارن کار ستمی دو چھ عقیق پتہ چھ یتہ اگر نہ ستمی دہ تیل ژودہمی دہ اگر نہ ژودہمی تیل اکوہمی دہ پتہ یم ساتن آسہ تو تم سات کر البتہ بہتر چھ کر افضل چھ ستمی دہ کر یم دمس ستم دہ آسہ امی دہ چھ کیا کر عقیق کر لڑکس ز کٹ کوڑ اخ کٹ فرض چھ نی کیا یہ بوزیو صاف یم تہ دپی چھ فرض چھ نی کیا البتہ چھ بہتر نبی کائن سن کور بیان چھ آسن پنس عقیقس الویز بند آسن رہین آسن رہین بند آسن ام سچ یل گس ام سچ یل یہ دپ گس کت یا چھ تیز می نک کیاز ام چھ ون دش کرن ام چھ ون دش ساتن یو عقیقس الویز ان عقیق چھ کرن یہ گس یل ستمی دو چھ عقیق کرن ز کٹ چھ انن ام ز ہکو پانس تہ کھ ام ز ہکو پانس تہ اما یہ ہکو رنت رن پتہ ہکو پن ہمساین ژورن گرن پانچن گرن رشتہ دارن دون گرن پرست بین پرست باین پرست کھانا ووت نک ات پرواہ تشا سمجھ یہ عقیق اس کرے کھین وت بند کی دپو کھین جویز مگر سیود پاٹ یت کور مگر یل کور کن سم یہ غیر مسنون دعوت یہ صحیح دعوت نیچر چھ ختن حال کرن یہ امی دوران ام دہ کس رن عقیق کر عقیق دوس رن جویز اتھوس جواز ام دہ کھوت نہ ام دہ رونوت نہ پتہ کورت کھتن دہ ہاں یہ کس مسنون دعوت کن سم کس مسنون دعوت